پیش ہے گُڈ مارننگ J&K۔ اے میرے مالک، میرے خالق، میرے حاجت روا، جب نہیں ہو ساتھ کوئی، بس تیرا ہے آسرا۔ چھائے جہاں میں گہرا اندھیرا، تیری عطا سے آئے سویرا۔ تیری ہی خلقت، چاند تارے، تو نے ہی بخشی یہ روشنی ہے۔ یہ سب تمہارا کرم ہے آقا، کہ بات اب تک بنی ہوئی ہے۔ آپ سبھی دوستوں کا استقبال اور خیر مقدم پروگرام گڈ مارننگ J&K کے ایک اور تازہ شمارے میں۔ اپنے مقررہ وقت پر حسب معمول team good morning J&K programme کے ایک اور نئے اور تازہ شمارے کو آپ کی خدمت میں لے کر حاضر۔ آج بھی صبح سویرے آپ سبھی دوستوں کے لیے، سبھی دیکھنے والوں کے لیے ہماری یہی دعا کہ آپ جہاں کہیں بھی رہیں، خوش و خرم رہیں، بصحت و سلامت رہیں، بخیر و عافیت رہیں اور زندگی کے معاملات میں رواں دواں رہیں۔ ناظرین محترم، کہتے ہیں کہ اس دنیا میں، اس کائنات میں سب سے خوش قسمت شخص وہ ہے جس کو ماہ رمضان کا مہینہ نصیب ہوا اور اللہ کے متعین کیے ہوئی زندگی میں اسے یہ مقدس مہینہ اس کی جھولی میں آیا اور اس نے اس تمام وقت کو استعمال کیا اپنے رب کی عبادت کرنے میں۔ اس نے ماہ رمضان کے اس وقت کو استعمال کیا تلاوت کلام پاک کرنے میں، نمازوں میں، خود کو نیک کاموں کے ساتھ لگائے رکھا اور برے کاموں سے بچائے رکھا۔ اور سب سے بدقسمت، سب سے کمبخت آدمی وہ ہے جسے یہ مہینہ نصیب ہوا۔ وہ توانا تھا، صحت مند تھا، اسے کوئی عذر نہیں تھا، کوئی بیماری نہیں تھی، پھر بھی وہ روزہ داری کے احکامات کو بجا نہیں لا پایا۔ ناظرین محترم، ہمارے مشاہدے میں بھی ہے، آپ کے مشاہدے میں بھی ہوگا کہ کچھ ایسے لوگ بھی ہم دیکھتے ہیں جو کہ جسمانی طور معذور ہوتے ہیں، جو کسی بڑی بیماری میں مبتلا ہوتے ہیں، لیکن پھر بھی ان کا جذبہ دیکھ کے وہ کس طرح سے اس روزداری کی قدردانی کرتے ہیں، احساس ہوتا ہے کہ گویا ہم کیا ہی کر رہے ہیں۔ اللہ تعالیٰ ہمیں خوش قسمت لوگوں کی فہرست میں ہمارا شمار ہو، اس میں داخل کرے، بھلے ہی آخر میں ہو، لیکن ہمارا شمار ہمیشہ انہی لوگوں میں ہو جن سے ماہ رمضان المبارک بھی راضی ہے، اللہ بھی راضی ہے اور اللہ کے رسول صلی اللہ علیہ وسلم بھی راضی ہیں۔ ناظرین، آج کے پروگرام کی خاصیت کے حوالے سے تھوڑا سا اشارہ دے دوں، تھوڑا سا انکشاف کروں کہ آج ہم نے گڈ مارننگ J&K programme کو بزم نعت پروگرام کی طرح بنایا ہے۔ دربار رسالت حضور صلی اللہ علیہ وسلم کے حضور میں کچھ نذرانہ عقیدت پیش کریں گے اور یہ امید کریں گے کہ انہیں قبولیت کا درجہ حاصل ہو۔ یہ سب ہوگا، کیسے ہوگا، وہ دھیرے دھیرے ہم پروگرام میں انویل کریں گے، لیکن ابھی صبح صبح وقت ہوا چاہتا ہے آپ تک اپڈیٹس پہنچانے کا۔ یہ اپڈیٹس آپ تک پہنچائیں گی اور پروگرام کی میزبانی کی ذمہ داری میرے ساتھ نبھائیں گی اریبہ الطاف۔ السلام علیکم، کیا حال چال ہے؟ آپ ٹھیک ہیں؟ بہت اچھا، آپ کیسے ہیں؟ الحمدللہ، اللہ کا کرم ہے۔ کیسے جا رہے ہیں روزے؟ الحمدللہ، الحمدللہ۔ آپ نے پہلے ہی فرمایا کہ بہت خوش قسمت ہے وہ لوگ جو ماہ رمضان کا مہینہ جو ہے اس میں کوشش کرتے ہیں کہ ہم اللہ تعالیٰ کو جو ہے راضی کر سکے، بالکل۔ اور بدقسمت وہ لوگ ہیں جو کوشش نہ کر سکے، کیونکہ کہتے ہیں نا، شیطان کو دے کر حکم کہ کر سجدہ انسان کو، وہ نافرمانی کر گیا، لیکن انسان کو یہ توفیق دی کہ توبہ کر، وہ ہم پہ مہربانی کر گیا۔ واہ۔ یہ ایک جو مہینہ ہے پورے سال میں ہمارے لیے ایک ایسا دروازہ بن جاتا ہے کوشش کا، جہاں جتنے بھی برے اعمال ہو، غلطیاں ہو، انسان کو سدھارنے کا موقع ایک دیا جاتا ہے، اور جسے اس کا استعمال نہ کرنا آیا تو سچی میں وہ کتنا بدقسمت ہو سکتا ہے۔ تو خیر، ہم یہی دعا کرتے ہیں کہ جو بھی کوشش ہماری طرف سے ہوتی ہے، اللہ تعالیٰ اسے قبول فرمائے، ہماری جتنی بھی کوششیں ہیں وہ اللہ تعالیٰ تک پہنچے۔ آمین۔ اور اللہ تعالیٰ نے یہ کہا بھی ہے کہ سارے اعمال انسان کے جو ہے وہ خود کے لیے ہے، لیکن جو روزے ہیں وہ خاص طور پہ اس کے لیے رکھے جاتے ہیں۔ تو ہم سب کو اللہ توفیق عطا کرے کہ ہم روزے رکھیں اور مکمل طریقے سے اس مہینے کو جو ہے پورا کر سکیں۔ خیر، سویرے جو ہے وقت ہمیشہ اپڈیٹس کے لیے آپ انتظار کرتے ہیں شروعات کے وقت میں، تو وقت ہو چلا ہے کہ آپ کو اپڈیٹس دیں ہم ٹریفک اور موسم کے حوالے سے۔ تو موسم کی بات کریں تو وادی میں موسم خشک رہنے کے ہی امکانات ہیں۔ سری نگر کی بات کریں تو دن کا زیادہ سے زیادہ 25 ڈگری سیلسیس اور کم سے کم 14 ڈگری سیلسیس رہنے کے امکانات ہیں۔ اور وہیں جموں کی بات کریں تو دن کا زیادہ سے زیادہ 39 ڈگری سیلسیس اور کم سے کم 23 ڈگری سیلسیس رہنے کے امکانات ہیں۔ ٹریفک کے حوالے سے بات کریں تو آج دونوں اطراف سے چھوٹی گاڑیوں کو چلنے کی اجازت دی جائے گی اور بڑی گاڑیوں کو نگروٹا سے قاضی گنڈ جانے کی طرف اجازت ہے، لیکن ہمیشہ کی طرف ہم آپ سے یہی جو ہے ریکویسٹ کرتے ہیں کہ کوئی بھی سفر باندھنے سے پہلے جو آپ کے اسکرین پہ نمبرز فلیش ہو رہے، ایک بار ان سے رابطہ کریں تاکہ آپ کو جو ہے کوئی مشکل سفر میں نہ آئے۔ جی۔ بہت بہت شکریہ اریبہ۔ اور چونکہ گڈ مارننگ J&K programme کی ایک روایت اور ایک دستور یہ ہے کہ ہم کسی بھی مذہب کے کسی تہوار یا کسی بڑے دن کو فراموش نہیں کرتے ہیں۔ آج رام نومی بھی ہے، رام جی کا ڈیٹ آف برتھ یعنی برتھ اینیورسری ہے ان کی آج۔ اس دن کو بہت ہی جوش و خروش کے ساتھ پورے ملک بھر میں منایا جاتا ہے اور ہندو کمیونٹی سے تعلق رکھنے والے ہمارے سبھی دوستوں کو اس دن کی بہت بہت مبارکباد۔ ناظرین محترم، یِتھ کٔنۍ بہٕ آغازسٕے منٛز عرض اوسُس کران، گڈ مارننگ J&K programme چھُ اکھ مختلف طرزس پٮ۪ٹھ اَسہِ آز اَمیُک انعقاد کوٚرمُت۔ یِم سٲنۍ منتظمین چھِ، یۄس سٲنۍ سٲرٕے ٹیٖم چھِ، تِمو اوٚن یہِ آیڈیا زِ آز چھِ رٕتۍ دۄہ چلان، آز چھِ عبادتُک ہر کانٛہہ ساتھ، ہر کانٛہہ ژیوٗہ، ہر کانٛہہ گٔر۔ تہٕ حضور صلی اللہ علیہ وسلم سُنٛد ذِکر ییٚلہِ یِوان چھُ، یہِ چھُ بجایہِ خۄدا اکھ عبادت۔ کہتے ہیں نا کہ ذکر حبیب کم نہیں وصل حبیب سے۔ اور ہم یہاں وادی کشمیر کے نعت خوانی کے منظرنامے پہ نظر ڈالیں، ییٚتہِ چھِ وقتہٕ وقتہٕ تِژھٕ منفرد بہلہِ پایہِ آواز ؤژھمٕژ، یِمو زن اتھ فنس گۄڈ بوٚرمُت چھُ، لول بوٚرمُت چھُ، پننہِ انمانہٕ، پننہِ انداز، پننہِ اسلوٗب نعت خوٲنی ورتٲومٕژ تہٕ لُکن تام واتنٲومٕژ۔ یِتھے کٔنۍ روٗد یہِ برونٛہہ برونٛہہ سلسلہٕ پکان۔ آز تہِ چھِ کینٛہہ نونِحال، کینٛہہ نوجوان، یِم اتھ نعت خوٲنی ہٕنٛدِس فنس سۭتۍ منسلک چھِ تہٕ یِم چھِ اتھ ٹریڈیشنس سۭتۍ تہِ جُڑِتھ تہٕ کینٛہہ نویر تہِ چھُ یِمو اتھ نعت خوٲنی منٛز اوٚنمُت۔ حالانکہ نعت خوٲنی خٲطرٕ گژھِ اکھ اصل آواز آسٕنۍ، یہِ چھِ سارنٕے پَے، مگر ساروی کھۄتہٕ ضروٗری وصف یُس أکِس نعت خوانس گژھِ آسُن یا أکِس نعت لیکھن وٲلِس گژھِ آسُن، سُہ چھُ یہِ کہِ تٔمۍ سُنٛد دِل گژھِ آسُن حُبِ رسول صلی اللہ علیہ وسلم سۭتۍ بٔرِتھ، عشقِ رسول صلی اللہ علیہ وسلم سۭتۍ بٔرِتھ، عقیدت سۭتۍ بٔرِتھ، احترام سۭتۍ بٔرِتھ۔ سُہ خوٗبصوٗرت شعر چھُنہ کہِ اگر دۄہ رات ڈٮ۪کہٕ گٔہوکھ مشیٖدن خانقاہن منٛز، ییٚلے حُبِ نبی آسی، تیٚلے چھُکھ کُنہِ شُمارس منٛز۔ آز چھِ اَسہِ زٕ نعت خواں پننِس پروگرامس منٛز سالہٕ أنۍمٕتۍ۔ مےٚ چھِ دٔچھِنۍ کِنۍ بِہِتھ عامر علی غازی صٲب، یِم چھِ نعت خواں نوجوان نسلس رِپرزنٹ کران، اکھ نوٚو اسلوٗب، نوٚو انہار۔ تہٕ مےٚ کھووٕرۍ کِنۍ چھِ بِہِتھ آفاق شفیع صٲب، یِم تہِ چھِ نعت خوان تہٕ سۭتۍ سۭتۍ چھِ یِم سٹوٗڈنٹ تہِ۔ تۄہہِ دۄشوٕنی پژھٮ۪ن ہُنٛد پروگرام گُڈ مارنِنٛگ J&K یَس منٛز سٮ۪ٹھاہ سٮ۪ٹھاہ استقبال تہٕ خٲر مقدم۔ خٲر، دپان أکِس عٲلمس پرٛژھیوکھ زِ نعت خوٲنی ہُنٛد ادب کیٛاہ چھُ، اَمِکۍ آداب کیٛاہ چھِ؟ تِمو فرموو در جواب، تُہۍ کٔرِو تصور، زن تہِ چھِ پانہٕ حضور صلی اللہ علیہ وسلم تۄہہِ برونٛٹھ کنہِ تشریف فرما۔ یُس تعظیٖمُک تہٕ تکریٖمُک اظہار تُہۍ تَمہِ وِزِ کٔرِو، سُے اظہار چھُ کرُن نعت لیکھنس منٛز، نعت بوزنس منٛز تہٕ نعت پرنس منٛز۔ تُہۍ دۄشوے نوجوان چھِو نعت پران۔ أسۍ کرو آغازس منٛز تۄہہِ یِہے گُزٲرِش، اَمہِ برونٛہہ کہِ أسۍ کرو کتھ باتھ تۄہہِ مُتعلق، تُہنٛدِس ذاتس مُتعلق، تُہنٛز یۄس پنٕنۍ جرنی چھِ تہٕ نعت خوٲنی کُن کِتھ کٔنۍ گٔیوٕ تُہۍ مٲیِل، تتھ مُتعلق کرو أسۍ کتھ باتھ۔ مگر ساروی گۄڈٕ یژھو أسۍ یہِ زِ تُہۍ دۄشوے حضرات پٔرِہِو کانٛہہ نعتِ شریٖف، تَمہِ سۭتۍ کرہو أسۍ بابرکت شروٗعات پروگرامٕچ، تَمہِ پتہٕ کرو کتھ باتھ۔ بسم اللہ۔ بسم اللہ الرحمن الرحیم۔ حسینو کھۄتہٕ رسول نازنینو۔ حسینو کھۄتہٕ حسینو، رسول نازنینو۔ لگے شاہ مدینو، رسول نازنینو۔ زمینُک تہٕ زمانُک ژٕ ہے چھُکھ لامکانُک۔ زمینُک تہٕ زمانُک ژٕ ہے چھُکھ لامکانُک۔ پزے شوٗبان مکینو، رسول نازنینو۔ پزے شوٗبان مکینو، رسول نازنینو۔ چھِ سِریت زوٗن تابان، ژےٚ چھی گاہ ڈٲلۍ سوزان۔ چھِ سِریت زوٗن تابان، ژےٚ چھی گاہ ڈٲلۍ سوزان۔ پرٛزل وۄنۍ ماہ جبینو، رسول نازنینو۔ لگے شاہ مدینو، رسول نازنینو۔ دِتُے دس گاہ خۄدایَن، تَوَے چھِ میٖٹھۍ پایَن۔ دِتُے دس گاہ خۄدایَن، تَوَے چھِ میٖٹھۍ پایَن۔ دِوان عرشِ بریٖنو۔ رسولِ نازنیٖنو لگے شاہِ مدیٖنو۔ رسولِ نازنیٖنو۔ لِلہ وننو ریحان۔ سٮ۪ٹھاہ چھَم دَگ تہٕ سہلاب۔ لِلہ وننو ریحان۔ سٮ۪ٹھاہ چھَم دَگ تہٕ سہلاب۔ مےٚ دوٚدمُت چھُم یہِ سیٖنو۔ رسولِ نازنیٖنو لگے شاہِ مدیٖنو۔ رسولِ نازنیٖنو۔ رسولِ نازنیٖنو۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ بَڑٕ اَصٕل شُروٗعات کٔرٕو تۄہہِ پروگرامٕچ۔ یہِ کلام تہِ اوس جان تہٕ پَتہٕ تُہٕنٛز آواز دۄشوٕنی ہٕنٛز۔ کیٛاہ بات، ماشاء اللہ۔ عامر، چوٗنٛکہِ تُہۍ چھِو نعت خوٲنی کران، مگر اَمہِ علاوٕ تہِ ٲسِو تُہۍ زِندگی منٛز کینٛہہ مصروٗفیات آسان، کینٛہہ پننہِ ایسپریشنز آسان، ڈریمز آسان۔ تُہۍ چھِو سانٮ۪ن پروگرامن منٛز تہِ روٗدمٕتۍ شرکت کران، تۄہہِ چھِو ییٚتہِ تہِ واریاہ نعت ریکارڈ کٔرمٕتۍ ڈی ڈی کٔشیٖرِ خٲطرٕ، یِم سٲنۍ ناظریٖن وٕچھان چھِ روٗدمٕتۍ تہٕ سراہان چھِ تِمن روٗدمٕتۍ۔ تِم آسان اکثر و بیشتر ناظریٖنو منٛز آسان تۄہہِ زانان لُکھ، مگر یِم نہٕ زانان چھِ، تِہنٛدِ خٲطرٕ پنُن تعارُف کران۔ میرا نام عامر علی خان ہے، میں علمگیری بازار میں رہتا ہوں۔ تو میں نے اپنی اسٹڈی جو کی ہے، بیچلرس کیا ہے سول انجینئرنگ سے۔ اچھا، ماشاء اللہ۔ ماسٹرس کیا اسٹرکچرل انجینئرنگ سے۔ ارے کیا بات۔ And currently I have started working as a civil site supervisor. Okay, okay. اور آفاق، آپ؟ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ میرا نام آفاق شفیع ہے، میں شالیمار میں رہتا ہوں۔ تو میں ایک اسٹوڈنٹ ہوں، میں نے ریسنٹلی گریجویشن کمپلیٹ کی ہے۔ جی۔ تو اس کے علاوہ میں نعت خوانی بھی کرتا ہوں اور تھوڑا سا نعت خوانی میں میں نے تھوڑا سا ایڈوانس کچھ اور لگایا ہے، جیسے میوزک۔ میں نے پرسوں اپنی چینل پہ ہی، مطلب، میں نے اپنی یوٹیوب چینل بنائی ہے، تو اس پہ بھی میں نے ایک نعت 2-3 دن پہلے اپلوڈ کیا ہے۔ اپلوڈ کیے ہیں۔ اور آپ چاہتے ہیں کہ اس نعت خوانی کے ہی فن کو آپ آگے بڑھائیں؟ جی، بالکل، بالکل۔ جی، اریبہ۔ جی، تو پہلے تو بہت خوبصورت آواز تھی، جیسے کہ عمار بھائی نے آلریڈی بولا کہ شروعات ہی بہت خوبصورت تھی اور جیسے دل میں اتر جاتی ہے۔ بالکل۔ آواز بھی اور الفاظ بھی۔ بالکل۔ دونوں طریقے سے۔ تو اس سے پہلے کہ ہم اور سارے نعت آپ سے سنیں، کیونکہ جو دل میں یہ اتر گیا ہے، انسان چاہتا ہے کہ نہیں، اور سنو، اور سنو، رکے نہ آواز۔ لیکن ہم آپ سے جاننا چاہیں گے کہ کیسے شروعات ہوئی آپ کی، یہ نعت خوانی کرنے کا آئیڈیا کیسے آ گیا؟ میرے حساب سے ہر فن کی، ہر ٹیلنٹ کی وہ شروعات جو ہوتی ہے، وہ اسکول سے ہوتی ہے۔ بالکل۔ تو اسکول میں آپ کو وہ اسٹیج مل جاتا ہے، وہ پلیٹ فارم مل جاتا ہے، جہاں پہ آپ کی غلطیاں کوئی ریکٹیفائی نہیں کرتا ہے، آپ کو کوئی ڈر نہیں ہوتا ہے کہ آپ بے خوف اپنے ہنر کا اظہار کرتے ہیں۔ تو میری شروعات بھی وہیں سے ہوئی۔ پہلے اسکول میں پریئرز پڑھاتا تھا، تو نعت پڑھتا تھا، تو ویسے ہی شوق بڑھتا بڑھتا گیا اور لوگوں نے بھی کافی اپریشیٹ کیا، تو شوق اور زیادہ بڑھتا گیا۔ تو وہ دن ہے اور آج کا دن ہے۔ تب سے آپ نے پیچھے مڑ کے نہیں دیکھا۔ بالکل، بالکل۔ اور آفاق، مجھے لگتا ہے آپ سہمے سہمے سے کچھ ہیں، کیونکہ جس طرح سے آپ نعت پڑھ رہے تھے، اس میں بآواز بلند آپ بات کر رہے تھے، تو بات بھی ویسے ہی کریں، شرمائیں نہ۔ بالکل، بالکل۔ کیسے آغاز ہوا آپ کے اس نعت خوانی کے سفر کا؟ گۄڈٕنِچی کَتھ، یہِ چھُ گاڈ گِفٹڈ۔ یہِ تہِ چھُ گاڈ گِفٹڈ چھُ۔ تہٕ بیٚیہِ چھِ مےٚ، مطلب، گَرِکۍ تہِ، فادر مَدر چھِ، تِم تہِ چھِ ٲسمٕتۍ پنٛنِس سکوٗلَس منٛز نعت خوٲنی کَران۔ اچھا، گوٚو یہِ چھُ جیٖننٕے منٛز۔ تہٕ یہِ چھِ جیٖنٕز ٲسمٕتۍ ییٚتی۔ تہٕ تَمہِ پَتہٕ چھُ، بہٕ اوسُس سکوٗل، تَتہِ اوسُس بہٕ پرٛیَر ویَر پَرناوان۔ تہٕ تَتہِ تہِ ٲسۍ کَمپِٹِشَن کینٛہہ گژھان، تَتہِ اوسُس بہٕ حِصہٕ نِوان تَتھ منٛز۔ تہٕ باقٕے چھُنہٕ ہیوٚچھمُت ویوٚچھمُت کُنہِ جایہِ، یہِ چھُ سورُے اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ بِلکُل، اَتھ کَرِ نہٕ ہیٚچھُن تہِ کِہیٖنۍ، اَتھ چھُ بَس اَکٲے پرٛی رِکوِزِٹ، یِتھ کٔنۍ مےٚ آغازسٕے منٛز ووٚن کہِ عشقِ رسول صلی اللہ علیہ وسلم سۭتۍ گژھِ آسُن دِل مُنور، تیٚلی تھایہِ تُہٕنٛز آواز سُہ اثر زِ سُہ ندا، سُہ آہنگ، سُہ آواز واتہِ دربارِ رسالتس منٛز، بیٚیہِ لُکن ہٕنٛدٮ۪ن دِلن منٛز تہِ وسہِ پانے سُہ آواز۔ خٲر عامر، وٕنکیٚس آسن لُکھ یی یژھان کہِ أسۍ کرو کتھٕ کم تہٕ تُہنٛدِ ہٹہِ بوزو نعت شریف زیادٕ۔ تہٕ أسۍ تہِ بالکل کرو سرخم تِہنٛز یۄس یہِ گُزٲرِش چھِ تٔتھۍ پٮ۪ٹھ۔ عامر، آپ سے گزارش کرتے ہیں کہ کوئی اور نعتیہ کلام آپ اس وقت ہمارے اور ہماری ناظرین تک پہنچائیں۔ یہ اردو کلام ہے۔ بالکل۔ یا محمد، یا محمد، یا محمد، یا محمد، یا محمد، یا محمد۔ ایسی عزت آپ نے پائی کہ بس، یا محمد۔ ایسی عزت آپ نے پائی کہ بس، کی شب اسریٰ خدا نے وہ پذیرائی کہ بس، یا محمد۔ ایک پل میں مصطفیٰ کو عرش پر بلوا لیا۔ ایک پل میں مصطفیٰ کو اپنے گھر بلوا لیا، اپنے بندے کی خدا کو ایسی یاد آئی کہ بس، یا محمد۔ گنتے گنتے تھک گئی تاروں کی نازک انگلیاں۔ گنتے گنتے تھک گئی تاروں کی نازک انگلیاں۔ ارے مصطفیٰ کے ہیں زمین پر اتنی شیدائی کہ بس۔ یا محمد۔ میں نے جلتی دھوپ میں جب چھیڑ دی نعت رسول، ارے رحمتوں کی ہر طرف ایسی گھٹا چھائی کہ بس۔ یا محمد۔ دیکھ اب بھی وقت ہے دامن نبی کا تھام لے۔ دیکھ اب بھی وقت ہے دامن نبی کا تھام لے۔ ارے ورنہ کل محشر میں ہوگی ایسی رسوائی کہ بس۔ یا محمد، یا محمد۔ سبحان اللہ۔ ہم نے تو دامن رسول صلی اللہ علیہ وسلم کو ہی تھاما ہے اور یہی توقع ہے کہ اللہ تعالیٰ ان کی ذات کے صدقے طفیل، کیونکہ ہم ان کے امتی ہیں، حالانکہ ہمارے اعمال درست تو نہیں ہیں کہ ہماری مغفرت ہو جائے، لیکن یہ ایک وسیلہ ہے ہماری مغفرت کا، اور ہمیں یہ توقع ہے کہ میدان محشر میں جب وہ شفاعت کا پانی بانٹ رہے ہوں گے تو ہماری جھولی میں بھی کچھ بوندیں آ جائیں گی۔ عامر، اس سے پہلے کہ آفاق سے ہم کچھ سنیں، جب بچپن میں نعت خوانی کی طرف انسان مائل ہوتا ہے تو کچھ اچھے لوگوں کو سنتا ہے، کچھ اچھے نعت خوانوں کو سنتا ہے، تو آپ دونوں کس نعت خواں کو زیادہ سنتے تھے اور پسند کرتے تھے؟ میں نے تو بچپن سے ہی میر حسن میر کو فالو کیا ہے۔ کیا بات۔ پاکستان کے ہیں وہ۔ کیا بات۔ تو میں انہی کی آواز کو فالو کرتا ہوں۔ جی۔ انہی سے سیکھا ہے۔ پہلے تو جو وہ پڑھتے تھے، میں کوشش کرتا تھا کہ ایگزیکٹلی ویسا پڑھوں۔ امیٹیٹ کروں۔ Right, right. تو ویسے ہی مطلب کافی سارا مطلب میں نے ایکسپیرینس کیا، میری آواز میں بہت ساری چینجز آئی، حرکتوں میں چینجز آئی۔ اور مین چیز میں جو سمجھتا ہوں نعت پڑھنے میں، وہ ہے اثر ہونا چاہیے آواز میں۔ بالکل۔ Right. You should be able to touch one audience's hearts and feelings, right? Right. تو وہ چیز ہے، وہ فن میں نے انہی سے سیکھا ہے۔ تو میں نے اسی چیز پہ زیادہ کام کیا کہ تھوڑا اثر ہونا چاہیے آواز میں۔ بالکل، اور پہلے مرحلے میں تو انسان امیٹیٹ ہی کرتا ہے، بالکل۔ پھر دھیرے دھیرے خود کو ڈسکور کرتا ہے، اپنی انڈیویجویلٹی کو ڈسکور کرتا ہے۔ اور مجھے لگتا ہے ایک نعت خوان کے لیے یا کسی بھی فنکار کے لیے یہ بہت ضروری ہے کہ اچھے لوگوں کو سنے اور پھر ان کو نہ صرف امیٹیٹ کرے بلکہ پھر خود بھی کچھ انوویٹ کرے اور اپنی انفرادیت کو سامنے لائے۔ آفاق، آپ کن لوگوں کو سنتے تھے؟ کشمیر میں میں نے غلام حسین غمگین صاحب کے کلام بہت پڑھے تھے۔ ارے کیا بات۔ اور ان کو بھی فالو کرتا تھا، جیسے وہ پڑھتے تھے۔ جی۔ میں کوشش کرتا تھا کہ میں بھی ایسے پڑھوں۔ مسجدوں میں جا کے پڑھتے تھے، تو میں کوشش کرتا تھا ویسے پڑھوں۔ جی۔ تَتھ وَنان کٲشِر لَے۔ بہٕ اوسُس وَنان بہٕ پَرٕ ہا کٲشِر لَیہِ منٛز۔ مگر کیا بات۔ کٲشِر لَیہِ منٛز اوس نہٕ مےٚ تَگان تِتھ پٲٹھۍ پَرُن کینٛہہ۔ کِہیٖنۍ۔ یُس مےٚ اوس، مےٚ اوس گاڈ گِفٹڈ۔ یُس بہٕ پَران اوسُس، مےٚ اوس نہٕ تَگان کٲشِر لَے کَرٕنۍ۔ تہٕ وۄنۍ چھُ بیٛاکھ اوس ذوالفقار علی حسینی، پاکستانُک۔ تٔمۍ سٕنٛدۍ نعت اوسُس بہٕ بوزان تہٕ وٕنہِ تہِ چھُس بہٕ تٔمۍ سٕنٛدۍ نعت واریاہ پَران تہِ۔ چلو، یِم زٕ نعت خوان ٲسۍ تُہٕنٛدۍ انسپریشن۔ بالکل، بالکل۔ خیر، آفاق، آپ سے اور کچھ سننا ہے، لیکن ابھی آپ دوستوں سے اجازت لینا چاہیں گے، ایک وقفے کے لیے ہمیں رکنا ہے۔ ناظرین محترم، ہمیں پتہ ہے کہ آپ بھی نہیں چاہ رہے ہوں گے کہ یہ نعت خوانی کا سلسلہ رکے، لیکن ایک چھوٹا سا وقفہ، وقفے کے اس پار اخبارات کی سرخیاں اور پھر سے یہ سلسلہ نعت جاری رہے گا۔ آپ دیکھتے رہیے programme good morning J and کے۔ मुल्क का नामवर आईवीएफ सेंटर वरदान अमृतसर जालंधर में सैकड़ों घरानों को औलाद की खुशी मयस्सर करने के बाद पिछले एक साल से वादी कश्मीर में ऐसे बेऔलाद जोड़ों को वरदान के डायरेक्टर डॉक्टर वरीश की निगरानी में औलाद की खुशी मयस्सर हुई है। वरदान आईवीएफ क्लिनिक पिछले 20 सालों से जालंधर में काम कर रहा है। उसके बाद एक सेंटर अब जो श्रीनगर में खोला है, उसमें तकरीबन तकरीबन 300 से ज़्यादा ऐसे कपल्स जिनको औलाद नहीं थी, अपना रजिस्ट्रेशन करा चुके हैं, जिनकी शादी को 10-10, 15-15 साल हो गए थे, उनके घर में औलाद नहीं थी। वरदान से उन्होंने अपना इलाज कराया, आज उनके घर में खुशियां हैं। मेरी शादी को हुआ था 13 साल। मैं कई अस्पतालों में गया, लेकिन जब मुझे मिला वरदान अस्पताल जालंधर का, और वहाँ से मुझे दो बच्चे हुए जुड़वे इकट्ठे। अगर आप भी इस रहमत से महरूम हैं तो तशरीफ लाइए वरदान IVF centre, Magarmal Bagh, Srinagar. For appointment call 9814021991. याद रहे, वरदान की डॉक्टरों की टीम हर सोमवार, मंगलवार और बुधवार को आईवीएफ का खुसूसी कैंप मगरमल बाग, श्रीनगर में मुनअकिद करेंगे। याद रहे, माह रमजान के मौके पर आईवीएफ पर खुसूसी डिस्काउंट दिया जाएगा। जो कपल्स इस महीने में अपनी रजिस्ट्रेशन करवाएंगे, उनको ये डिस्काउंट मिलेगा। Welcome back नाजरीन। उम्मीद यही करते हैं कि आप प्रोग्राम को बहुत पसंद कर रहे हैं। हमारी जो गुफ्तगू है आज के दो खास मेहमानों से, आमिर साहब और आफाक साहब हमारे साथ यहाँ है, उनसे गुफ्तगू जारी रहेगी। लेकिन उससे पहले वक्त आ गया है कि आप तक अखबार की सुर्खियाँ जल्दी से पहुँचाएँ। तो पहला अखबार मेरे पास एक अंग्रेज़ी अखबार है। इससे पहली सुर्खी लेते हुए, DDC chairman ANG reviews developmental works of R&B department. इसी अखबार से दूसरी सुर्खी, DG Horticulture monitors ongoing plantation drive within the pockets of Dal Lake. जी नाज़रीन मोहतरम, मेरे पास एक उर्दू रोज़नामा है। ये अपने सफ़े अव्वल पे रकम तराज है। डल झील की बहाली व सफाई के लिए शहरियों और हुक्काम के दरमियान एक मुनफरद शराकत दारी। लेफ्टिनेंट गवर्नर ने दिखाई अथवास को झंडी। कश्मीर की तारीख में दहाइयों बाद सयाहती महाज पर सुनहरी दौर का आगाज़। पिछले चंद महीनों में 80 लाख सयाह वारिद कश्मीर, गुज़श्ता 10 से 20 सालों के मुकाबले में रिकॉर्ड तादाद। मनोज सिन्हा। जी। जी, एक और अंग्रेजी अखबार से पहली सुर्खी, Addressing youth at Sahi Rasta program, LG talks of government schemes and policies to meet aspirations of youth. जी। उर्दू रोज़नामा एक और मेरे पास और इससे भी दो खबरें शामिल प्रोग्राम करना चाहेंगे। गर्मी का जोर थम गया, 12 से 14 अप्रैल को हल्की बारिशों की पेशगोई। वादी में अगले 24 घंटों आसमान पर बादल छा जाने के इम्कानात। एक और खबर इसी अखबार से, कोविड वैक्सीनेशन के प्राइवेट मराकज़ के लिए रहनुमा खतूत जारी। ज़्यादा से ज़्यादा सर्विस चार्जेस 150 रुपये फ़ी खुराक लेने का ऐलान। जी। जी, एक और अंग्रेजी अखबार से पहले पेज पे जो सुर्खी है, DGP tells officers to take all necessary measures. जी। एक और उर्दू रोज़नामा मेरे पास है और इससे भी दो खबरें आप तक पहुंचाना चाहेंगे। हज 2022 के लिए उम्र की हद 65 साल मुकर्रर, इमसाल 10 लाख आज़मीन को इजाज़त होगी। एक और ख़बर इसी अखबार से, बानिहाल से बारामूला रेल सर्विस, पहले 11 गाड़ियां चलाई जा रही थीं, अब सिर्फ पाँच। जी। जी, एक आखिरी अंग्रेजी अखबार, NEP 220 J&K plans to shift board exam session to March to bring school higher education calendars at par with national level. इसी अंग्रेजी अखबार से दूसरी सुर्खी, Divisional Commissioner Kashmir reviews preparation to tackle flood situations, directs activation of district's control room from 15th of April. मेरे पास भी एक आखिरी उर्दू रोज़नामा है और इससे कोविड-19 के हवाले से ये खबर लेना चाहेंगे। जम्मू कश्मीर के 19 अजला में कोरोना का कोई नया केस नहीं, सिर्फ श्रीनगर में पाँच नए केसेस, 59 शिफायाब, 11 अजला में कोई फ़आल मामला नहीं, दीगर नौ में सिर्फ 80 मरीज जेर इलाज। अखबारात की सुर्खियां हम आप तक पहुंचा रहे थे और आज हम दो नात ख्वानों से प्रोग्राम में बात कर रहे हैं, नात भी सुन रहे हैं, गुफ्तगू भी कर रहे हैं। हमारे साथ आज स्टूडियो में तशरीफ़ फरमा है, मेरी दाईं जानिब बैठे हैं आमिर अली गाज़ी साहब और बाईं जानिब तशरीफ़ फरमा है आफाक शफ़ी। खैर, आमिर ने तो एक और सौगात हमारे नाजरीन तक पहुंचा दी, अब आफाक आपकी बारी है, शुरू करें, बिस्मिल्लाह। ये जो नात है, जी। ये मेरे, मतलब, बचपन में ये नात पढ़ी थी, जिससे मुझे शुरुआत हुई थी, हाँ, नात से। जिससे तो आपने आगाज़ किया। जी, जी। मैं वो नात सुनाना चाहता हूँ। बिस्मिल्लाह। बुलंदी करियो ژےٚ گوٚر گوٗرو ولو نوٗرو، ولو نوٗرو۔ زۄلے چھم نہٕ شِلے ژوٗرو۔ ولو نوٗرو، ولو نوٗرو۔ اول اکھ ژٕے در جلوے سوا اللہ اوس نہٕ نِشانو۔ اول اکھ ژٕے در جلوے سوا اللہ اوس نہٕ نِشانو۔ ہو اللہ گوٚو یہِ ظہوٗرو۔ ولو نوٗرو، ولو نوٗرو۔ کیا بات۔ کوٚرُن پیدا کُلِ صفات، بوٚرُن از عشق جانانو۔ کوٚرُن پیدا کُلِ صفات، بوٚرُن از عشق جانانو۔ پوٚرُن قرآن کُے سوٗرو، ولو نوٗرو، ولو نوٗرو۔ تما چونُے کران موسیٰ، بہٕ مایکھ نا ژٕ اکھ آنو۔ تما چونُے کران موسیٰ، بہٕ مایکھ نا ژٕ اکھ آنو۔ دما دیٖدار پٮ۪ٹھ توٗرو، ولو نوٗرو، ولو نوٗرو۔ سُے سرمد، سُے میون جد، سُے لاحد چھُ آسانو۔ سُے سرمد، سُے سرمد، سُے میون جد، سُے لاحد چھُ آسانو۔ سُے مقصد فقیٖر میٖرو، ولو نوٗرو، ولو نوٗرو۔ سُے مقصد فقیٖر میٖرو۔ نوٗرو، ولو نوٗرو۔ جزاک اللہ خیر، اریبہ۔ بہت بہت، انسان کھو جاتا ہے نا، وہ واپس آنا پڑتا ہے، اور اللہ کرے کہ سچ میں جس نور کو ہم پکار رہے ہیں وہ آ جائے، اور ہمارے جو الفاظ ہیں، ہماری جو دعائیں ہیں، وہ قبول فرمائے۔ آمین، آمین۔ تو لیکن جب میں آپ کا جو نعت سن رہی تھی، آپ کی آواز سن رہی تھی، سوچا کہ آپ سے سوال کروں۔ جب عامر صاحب سے بات کی، انہوں نے کہا کہ بچپن سے جب میں نے شروعات کی تو مقصد تھا کہ لوگوں تک یہ آواز جو ہے ان کے دلوں میں اتر جائے، کچھ ہو جائے۔ آپ کا کیا مقصد تھا جب آپ نے شروع کیا؟ پسند تھا یا پھر کچھ تھا کہ آپ نے اس کے ساتھ کوئی اٹیچمنٹ کی تھی کہ مجھے شاید ان لوگوں تک پہنچانا ہے کچھ؟ پہلی بات، میں اسکول میں پریئر پڑھاتا تھا، تو یہ تو گاڈ گفٹڈ تھا ہی۔ تو وہاں پہ مجھے اپریشیٹ کیا گیا کہ نہیں، آپ کی آواز بہت اچھی ہے، تو آپ کمپٹیشن میں مطلب حصہ لو، کہیں پہ بھی حصہ لو۔ تو میں جاتا تھا، سیرت کانفرنس ہو، کچھ بھی ہو، نعت کمپٹیشن ہو۔ تہٕ أتھۍ سۭتۍ چھُ مےٚ پٮ۪وان اَکھ چیٖز یاد، بہٕ اوسُس لۄکُٹ، واریاہ لۄکُٹ اوسُس بہٕ، تہٕ بہٕ چھُس گَرِ بِہِتھ، مایکہِ چھِ کَران، یَتھ مسجد منٛز چھِ کَران مایکہِ سُہ ٹیسٹ۔ پھوٗ اوسُس بہٕ بوزان مایکہِ ہُنٛد، بہٕ اوسُس تُلان دور نعت ڈایری اَتھَس کٮ۪تھ، وۄتھان مسجد منٛز۔ پَتہٕ ٲسۍ تِم ٹیسٹِنٛگ کَران میٛانی نعژ۔ ارے کیا بات۔ پَتہٕ ٲسۍ تِم ٹیسٹِنٛگ کَران میٛانی نعژ۔ تہٕ پَتہٕ محلہٕ والیو تہِ ووٚن تِمو، دوٚپُکھ، واریاہ اَصٕل آواز، خوٗبصوٗرت آواز۔ تہٕ پَتہٕ کٔرۍ واریاہ کمپٹیشن۔ اَکھ کمپٹیشن گوٚو اَسہِ سینٹ چنلہِ منٛز۔ سینٹ چنلہِ، تَتہِ اوسُس بہٕ فاینلسٹ، عامر صٲب آے تَتہِ فٔسٹ پوزیشن أنۍ تٔمۍ تَتہِ۔ اچھا، گوٚو یِمو چھُو تۄہہِ اَکہِ لَٹہِ پَشٲڑمٕتۍ۔ بِلکُل، بِلکُل۔ مگر سُہ اوس نہٕ اَسہِ، مطلب، أمۍ أنۍ فٔسٹ پوزیشن، سۄ ٲس میٛٲنی فٔسٹ پوزیشن۔ بِلکُل، بِلکُل۔ کیا بات، کیا بات۔ بیٛاکھ نعت کمپٹیشن گوٚو SKACC، مہر جان رمضانسٕے منٛز گٔیو سُہ، تَتہِ اَنے مےٚ فٔسٹ پوزیشن۔ تہٕ تَتہِ پٮ۪ٹھ دِژ واریاہ حوصلہٕ افزٲیی گٔے مےٚ تَتہِ پٮ۪ٹھ۔ تہٕ بہٕ چھُس وَنان، بہٕ دِمہٕ وۄنۍ میسیج اَکھ دِمہٕ بہٕ اَکھ لُکَن، بہٕ چھُس وَنان، مطلب، ییٚمِس یہِ ہُنَر چھُ، مطلب، سُہ ٲسۍتَن کانٛہہ تہِ ہُنَر، تٔمِس گوٚژھ نہٕ تَتھ منٛز رُکاوُن گَرِ، کیٛازِکہِ مین وجہ چھِ گَرِکۍ آسان۔ ییٚلہِ گَرِکٮ۪ن ہُنٛد سپورٹ آسہِ، اِنسان واتہِ واریاہ برٛونٛہہ۔ بِلکُل۔ بَس یِہوٚے میسیج اوسُس بہٕ ہٮ۪کان۔ بِلکُل، بیٚیہِ چھُنہ، ییٚلہِ وۄنۍ اِنسانَس گۄڈٕ شوق کِس درجَس پٮ۪ٹھ کانٛہہ فن آسان چھُ، سُہ چھُ اَکھ لیول آسان، ییٚتھ اِنسان غلطی تہِ ہیٚکہِ کٔرِتھ، ییٚتھ لغزش کوتاہی تہِ چھِ اِنسانَس گژھان، سۄ چھِ درگُزر گژھان۔ بِلکُل۔ مگر ییٚلہِ پَتہٕ پروفیشنلی اِنسان اَتھ فنَس اَپناوان چھُ، پَتہٕ بَڑٮ۪ن بَڑٮ۪ن کمپٹیشنَن منٛز گژھان چھُ، تَتہِ چھُ مارجن آف ایرر واریاہ کم آسان۔ عامر صٲبَس نِش یَژھو یہِ تہِ زانُن، آفاق صٲبَس نِش تہِ، زِ کیٛاہ چھِ ضروٗری لوازمات، کیٛاہ چھِ ضروٗری اصوٗل نعت خوٲنی منٛز، یِمَن چیٖزَن ہُنٛد خیال چھُ اَسہِ پٮ۪وان تھاوُن۔ گۄڈٕنیُک چیٖز چھُ کہِ انتخاب کلام۔ کیا بات۔ انتخاب کلام گژھِ آسُن صحیح۔ بِلکُل۔ اس میں کوئی مسٹیکس نہیں، کیونکہ یہِ چھُ گژھان، یہِ ہیٚکہِ بے ادبی گٔژھِتھ۔ اور کیا، گستاخی ہو سکتی ہے حضور کے دربار میں، اور اس کو ہم افورڈ نہیں کر سکتے۔ وہ چیز بہت ہی زیادہ امپورٹنٹ، مطلب اس پہ پرائم فوکس ہونا چاہیے۔ اچھا۔ پہلے انتخاب کلام پہ۔ اچھا۔ دوسرا، اس کے ساتھ ساتھ آواز اگر اچھی ہو تو وہ ایک ایڈ آن ہو جاتا ہے، پلس پوائنٹ ہے، لیکن آواز کو بھی تراشنا ہے، نکھارنا ہے نا، اس میں بھی ایک ریاضت درکار ہے۔ You always have to learn. بالکل صحیح۔ تو یہ چیزیں ود ٹائم نکھر جاتی ہے اگر ریاضت میں کنٹینیو۔ بالکل۔ آپ کس کلام کا زیادہ تر انتخاب کرتے ہیں، کیسے، کیا پیرامیٹرز دیکھتے ہیں؟ میں زیادہ تر اردو ہی پڑھتا ہوں زیادہ تر۔ لیکن یہ ہے کہ جو پر اثر، مطلب میں زیادہ تر وہ ترنم لیتا ہوں جس میں اثر ہو، کیونکہ لوگ پھر ورڈز پہ کم دھیان دیتے ہیں، ترنم پہ زیادہ دھیان دیتے ہیں۔ تو وہ میرا فوکس ہوتا ہے کہ پر اثر ترنم ہونا چاہیے۔ پر اثر ہو، عام فہم ہو، لوگوں کو سمجھ آئے کہ اور سلیس ہو، ایزی ٹو انڈرسٹینڈ۔ بالکل صحیح۔ تو خیر، اور آپ سے نعت سنیں گے انشاءاللہ، لیکن اس وقت چونکہ ان ایمپلائمنٹ ایک بہت ہی بڑا مسئلہ ہے، اس کے حوالے سے ہماری یہ کوشش رہتی ہے کہ ان اپرچونیٹیز کے حوالے سے ہم لوگوں تک کچھ جانکاری پہنچائیں۔ سلیم اعجاز کاپرا صاحب تیار ہیں گڈ مارننگ روزگار کو لے کر، ان کے پاس چلتے ہیں، واپسی پر اور نعت سنیں گے اور گفتگو کریں گے اپنے مہمانوں سے۔ ناظرین آداب، پیش خدمت ہے روزگار سے متعلق چند اطلاعات گڈ مارننگ روزگار میں، اور میں ہوں آپ کا میزبان سلیم اعجاز کپرا۔ یونین پبلک سروس کمیشن کی جانب سے میڈیکل آفیسرز کی اسامیاں پر کرنے کے لیے کمبائنڈ میڈیکل سروسز ایگزامینیشن 2022 کا انعقاد کیا جا رہا ہے۔ اس امتحان کے ذریعے 687 میڈیکل آفیسرز کا انتخاب کیا جائے گا۔ یہ امتحان 17 جولائی 2022 کو لیا جا رہا ہے۔ امیدوار کی عمر 32 سال سے کم ہونی چاہیے۔ تعلیمی قابلیت MBBS۔ اس ضمن میں آن لائن درخواستیں وصول کرنے کی آخری تاریخ 26 اپریل 2022 ہے۔ مکمل جانکاری حاصل کرنے کے لیے لاگ آن کریں www.upsc.gov.in۔ Broadcast engineering consultants India Noida کو دلی ڈیولپمنٹ اتھارٹی میں آفس اسسٹنٹ اور ڈیٹا انٹری آپریٹر کی اسامیاں پر کرنے کے لیے درخواستیں مطلوب ہیں۔ اسامیوں کی کل تعداد 378۔ اسامیوں کی تفصیل یوں ہے: آفس اسسٹنٹ 200 اسامیاں، تعلیمی قابلیت گریجویشن، اور ڈیٹا انٹری آپریٹر 178 اسامیاں، تعلیمی قابلیت 12ویں جماعت پاس۔ امیدواروں کی عمر 21 اور 45 سال کے درمیان ہونی چاہیے۔ اس ضمن میں آن لائن درخواستیں وصول کرنے کی آخری تاریخ 25 اپریل 2022 ہے۔ مکمل جانکاری کے لیے لاگ آن کریں www.becil.com۔ Government medical college Kathua کو اکیڈمک ارینجمنٹ کے تحت پروفیسرز، ایسوسی ایٹ پروفیسرز اور اسسٹنٹ پروفیسرز کی اسامیاں پر کرنے کے لیے ڈومیسائل یا نان ڈومیسائل امیدواروں سے درخواستیں مطلوب ہیں۔ اسامیوں کی کل تعداد 39۔ جن شعبوں میں پروفیسرز کی اسامیاں پر کی جا رہی ہیں وہ ہیں anatomy, biochemistry, forensic medicine, community medicine, tuberculosis and respiratory diseases, dermatology, venereology and leprosy, psychiatry, paediatrics, orthopaedics, radio diagnosis, radiology, radio therapy, oncology, dentistry اور بلڈ بینک۔ جن شعبہ جات میں ایسوسی ایٹ پروفیسرز کی اسامیاں پر کی جا رہی ہیں وہ ہیں anatomy, pathology, microbiology, pharmacology, forensic medicine, community medicine, general medicine, tuberculosis and respiratory diseases, dermatology, venereology and leprosy, psychiatry, general surgery, orthopaedics, ENT, radio diagnosis, radio therapy, anaesthesiology, dentistry اور فزیکل میڈیسن اینڈ ریہیبلیٹیشن۔ اور جن شعبوں میں اسسٹنٹ پروفیسرز کی اسامیاں پر کی جائیں گی وہ ہیں radio therapy, radio diagnosis, physical medicine and rehabilitation اور جنرل میڈیسن۔ اس ضمن میں درخواستیں وصول کرنے کی آخری تاریخ 18 اپریل 2022 ہے۔ درخواستیں ارسال کرنے کے لیے پتہ ہے پرنسپل، گورنمنٹ میڈیکل کالج کٹھوا۔ مکمل جانکاری کے لیے لاگ آن کریں www.gmckathua.in۔ Broad cost engineering consultants India Noida کو کنٹریکچوئل بنیادوں پر مختلف اسامیاں پر کرنے کے لیے درخواستیں مطلوب ہیں۔ اسامی کی کل تعداد 86۔ اسامی کی تفصیل یوں ہے: میڈیکل ریکارڈ ٹیکنیشین 34 اسامیاں، امیدوار کی عمر 18 اور 30 سال کے درمیان ہونی چاہیے۔ Technical assistant technician for anaesthesia operation theatre 41 اسامیاں، امیدوار کی عمر 25 سے 35 سال کے درمیان ہونی چاہیے۔ لیب اٹینڈنٹ گریڈ 2 تین اسامیاں، امیدوار کی عمر 18 اور 27 سال کے درمیان ہونی چاہیے۔ کیشر چھ اسامیاں، امیدوار کی عمر 21 اور 30 سال کے درمیان ہونی چاہیے۔ ریڈیوگرافک ٹیکنیشین گریڈ 1 ایک اسامی، امیدوار کی عمر 21 اور 35 سال کے درمیان ہونی چاہیے۔ اور senior mechanic air conditioning and refrigeration ایک اسامی، امیدوار کی عمر 18 اور 40 سال کے درمیان ہونی چاہیے۔ اس ضمن میں آن لائن درخواستیں وصول کرنے کی آخری تاریخ 21 اپریل 2022 ہے۔ مکمل جانکاری کے لیے لاگ آن کریں www.becil.com۔ تو ناظرین، اس کے ساتھ ہی آج کا گڈ مارننگ روزگار اختتام پذیر ہوا۔ مجھے دیجیے وداع اور آپ دیکھتے رہیے گڈ مارننگ J&K کا باقی حصہ۔ بہت بہت شکریہ سلیم اعجاز کپرا صاحب، گڈ مارننگ روزگار ہم تک پہنچانے کے لیے۔ آج نہایت ادب اور احترام سے ہم نے کوشش کی اس محفل نعت کو سجانے کی، دو نعت خوانوں کو دعوت دے کے۔ ہمارے ساتھ عامر علی غازی صاحب تشریف فرما ہیں، آفاق شفیع تشریف فرما ہیں۔ آج ہمارا مقصد یہی، کیونکہ کتھ روزن گژھان، باتیں تو ہوتی رہیں گی، لیکن آج جو ہمارا مقصد، جو ہمارا پرائم فوکس یہ ہے کہ زیادہ سے زیادہ ہم خراج تحسین پیش کریں اپنے حبیب کو، اپنے پیغمبر آخر الزمان کے دربار میں۔ تو عامر، آپ سے گزارش ہے کہ کوئی نعتیہ کلام آپ اس وقت پیش کریں۔ سُہ کلام چھُ غلام حسن غمگیٖن صٲبُن۔ کیا بات۔ نوٗرُک پرتو۔ ترٛاوِ نبی، آہا۔ نوٗرُک پرتو ترٛاوِ نبی۔ نوٗرُک پرتو ترٛاوِ نبی۔ دٔدمٕتۍ دِل شہلاوِ نبی۔ نوٗرُک پرتو ترٛاوِ نبی۔ نوٗرُک پرتو ترٛاوِ نبی۔ انشاء اللہ دی دیٖدار، انشاء اللہ دی دیٖدار، انشاء اللہ دی دیٖدار، انشاء اللہ دی دیٖدار۔ نظرن تل اسہِ تھاوِ نبی، نظرن تل اسہِ تھاوِ نبی۔ دٔدمٕتۍ دِل شہلاوِ نبی۔ نوٗرُک پرتو ترٛاوِ نبی۔ پیغمبر ونان لست لہا، پیغمبر ونان لست لہا، پیغمبر ونان لست لہا، پیغمبر ونان لست لہا۔ خُلدِ برینس نیاوِ نبی، خُلدِ برینس نیاوِ نبی۔ دٔدمٕتۍ دِل شہلاوِ نبی۔ نوٗرُک پرتو ترٛاوِ نبی۔ مولا یژھِ در روزِ محشر، مولا یژھِ در روزِ محشر، مولا یژھِ در روزِ محشر، مولا یژھِ در روزِ محشر۔ پانس نکھٕ اسہِ تھاوِ نبی، پانس نکھٕ اسہِ تھاوِ نبی۔ دٔدمٕتۍ دِل شہلاوِ نبی۔ نوٗرُک پرتو ترٛاوِ نبی، ترٛاوِ نبی۔ جزاک اللہ، جزاک اللہ۔ یہِ نعت شریف چھُ اَسہِ بارہا یَتھ پروگرامَس منٛز چلومُت، گُڈ مارنِنگ J&K یَس منٛز، خاص کر جمعہ دۄہ۔ تہٕ ییٚلہِ تہِ پَتہٕ أسۍ کمنٹ سیکشن چھِ وٕچھان، خبر سٲنۍ تعریٖف وٲریٖف، سُہ گوٚو ٹھیٖکھٕے، مگر زیادٕ کھۄتہٕ زیادٕ کمنٹس چھِ آسان أتھۍ مُتعلِق کہِ یہِ نعت شریف کوٗتاہ چھُ اَسہِ پسنٛد، لُکن کوٗتاہ چھُ پسنٛد۔ اَمہِ سۭتۍ چھُ پانَے أچھن منٛز اوٚش یِوان۔ آفاق، کینٛہہ منٹ چھِ اَسہِ نِش، بہٕ چھُس گرِ کُن تہِ وٕچھان تہٕ تۄہہِ دۄشوٕنی کُن تہِ وٕچھان۔ 2-3 منٹ چھِ وۄنۍ پروگرامَس منٛز، ٲخری ڈٲلۍ تُہنٛدِ ہَٹہِ۔ درِ رسول پہ جانے آرزو ہے مجھے درِ رسول پہ جانے کی آرزو ہے مجھے، وہیں پہ نعت سنانے کی آرزو ہے مجھے۔ درِ رسول پہ جاؤں، وہی کا ہو جاؤں۔ درِ رسول پہ جاؤں، وہی کا ہو جاؤں۔ غلام خود کو بنانے کی آرزو ہے مجھے، غلام خود کو بنانے کی آرزو ہے مجھے، درِ رسول پہ جانے کی آرزو ہے مجھے۔ جزاک اللہ۔ یوں لگا کہ آپ کے اظہار میں احساسات اور جذبات کی اتنی شدت تھی کہ گویا تخیل میں ہم نے درِ رسول کی ہی زیارت کر لی۔ ماشاءاللہ۔ آپ دونوں نعت خوان، اتنے اچھے سے آپ نے نعت خوانی کی کہ ہمارے پتھر کے دل بھی موم بن گئے۔ ایک فرمائش آ رہی ہے ہماری پینل سے، وہ یہ کہ بہٕ کرٕ ہا نعت خوٲنی یا رسول۔ تۄہہِ ما چھو تَمِچ کانٛہہ لٲن یاد وٕنکیٚس؟ چلو، کینٛہہ چھُنہٕ، وۄنۍ چھِ أسۍ آخری سوال میں کرنا چاہوں گی۔ میرے دماغ میں نا، ذہن میں یہ سوال آیا، کیونکہ آپ دونوں نے کہا کہ ہم نے خود سے سیکھا، آپ نے بھی کہا بچپن سے شروع ہوا، آپ نے بھی کہا۔ کیا آپ دونوں کے ذہن میں ایسا کچھ ہے کہ آپ ان بچوں کے لیے کچھ کر سکے یا پڑھا سکے جو سیکھنا چاہتے ہیں، کوئی ایسی مجلس یا دربار آپ خود سے کرنا چاہتے ہیں، ایسا کچھ آپ دونوں؟ بالکل، بالکل، آنے والے وقت میں انشاءاللہ۔ کرنا چاہتے ہیں، یا ایسا کچھ ابھی ہے، ہو رہا ہے؟ نہیں، ابھی کچھ نہیں ہو رہا ہے، انشاءاللہ، انشاءاللہ ہو جائے گا۔ ٹھیک ہے۔ جو بھی اپروچ کرے گا، ہم ہمیشہ بالکل، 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 ہمیشہ۔ بہت بہت شکریہ آپ دونوں مہمانوں کا۔ ایک تو آپ تشریف آور ہوئے اور آپ نے اتنے اچھے نعتیہ کلام سے ہمیں مستفید کیا۔ اللہ تعالیٰ کرے کہ آپ کے اس فن میں اور برکت ہو، آپ کے اس جذبے میں اور برکت ہو، اور آپ ہماری نئی پیڑھی کو بھی، جو آپ سے سیکھنا چاہیں، ان کو بھی یہ فن ان میں بھی منتقل کریں۔ اللہ تعالیٰ کرے کہ یہ جو ہم نے نعتیہ کلام، یہ جو ہم نے نذرانۂ عقیدت دربارِ رسول صلی اللہ علیہ وسلم میں پہنچائے ہیں، وہ قبول ہوں اور اس کا اجر و ثواب آپ کو بھی ملے، نعت پڑھنے والوں کو بھی اور ہم سب سننے والوں کو بھی۔ ناظرین محترم، پتہ ہی نہیں لگا یہ ایک گھنٹہ کیسے بیت گیا، اور ہم سب کے دل اس وقت موم ہے، دلوں کا حال بہت ہی عاجزی اور انکساری بھرا ہے۔ اللہ تعالیٰ کرے کہ یہی حال ہماری مغفرت کا باعث بنے۔ آج کے لیے بس اتنا ہی، مجھے اور اریبہ کو اجازت دیجیے۔ آج پروگرام وائنڈ اپ کرنے کی، کل پھر حاضر ہوں گے کسی نئے مہمان کے ساتھ، ایک نئے موضوع پہ بات ہوگی۔ تب تک آپ ہماری دیگر نشریات کا لطف لیجیے، بالخصوص اس پروگرام کا جس کا نام ہے گڈ مارننگ J&K۔